اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، آج ہم کلاس ففتھ کا اردو پڑھیں گے، جس کا سبق ہے گفتگو کے آداب۔ ٹاٹھیو بچو، سٲنِس سبقس چھِ ناو گفتگو کے آداب۔ گفتگو گٔے کنورسیشن، کنورسیشن گٔے بات چیت۔ اَمِکۍ آداب کیٛاہ چھِ؟ اَسہِ کَمہِ ادبہٕ سان پَزِ کَتھ باتھ کَرٕنۍ؟ قرآن شریٖفَس منٛز چھِ اَکھ آیت اَکھ لیکھِتھ، "وقولوا للناس حسنا۔" اَمیُک معنی چھُ یِتھ کٔنۍ، ییٚمہِ وقتہٕ تُہۍ کَتھ باتھ کٔرِو، بَڑٕ رٕتۍ پٲٹھۍ کٔرِو، اَصٕل پٲٹھۍ کٔرِو۔ سانہِ سۭتۍ گژھِ نہٕ کَتھ باتھ کران کران بیٚکِس اِزا واتُن کینٛہہ۔ یِتھَے کٔنۍ چھِ بیٛاکھ آیت، "وَإِذْ قُلْتُمْ فَاعْدِلُوا۔" ییٚلہِ تُہۍ کَتھ کٔرِو، اِنصاف سان کٔرِو کَتھ، عدلہٕ سان کٔرِو کَتھ۔ سانہِ سۭتۍ گژھِ نہٕ بیٚکِس اِزا واتُن کینٛہہ، نۄقصان گژھٮ۪س نہٕ واتُن کینٛہہ۔ یِتھَے کٔنۍ گُفتگوٗ چھِ واریاہ آداب تہٕ کینٛہہ وَنمو بہٕ تۄہہِ۔ گُفتگوٗ یِژ پٲرۍ أسۍ آسو کَران، اَسہِ پَزِ نہٕ کٲنٛسہِ ہٕنٛز کَتھ ژَٹٕنۍ کہِ کانٛہہ آسہِ کَران کَتھ، یورٕ ژَٹوس منٛز کَتھ، یہِ چھُنہٕ ٹھیٖک کینٛہہ۔ یِژ پٲرۍ أسۍ گُفتگوٗ کَرو، أسۍ گژھو نہٕ، یِژ پٲرۍ أسۍ کَتھ باتھ کَرو، رٕکۍ رٕکۍ گژھو نہٕ أسۍ کَتھ باتھ کَرٕنۍ کینٛہہ، رٕکۍ رٕکۍ گژھو نہٕ أسۍ کَتھ کَرٕنۍ کینٛہہ۔ بیٚیہِ کینٛژھا، یہِ کینٛژھا اَسہِ دِلَس منٛز یی، یہِ تہِ چھُ گُفتگوٗک، ادبُک اَکھ حِصہٕ اَکھ، یہِ کینٛژھا اَسہِ دِلَس منٛز یی تہِ شیرو ؤنِتھ، تہِ چھُنہٕ ٹھیٖک کینٛہہ۔ گۄڈٕ پَزِ اَسہِ سونٛچُن، اَسہِ کیٛاہ پَزِ وَنُن، تیٚلہِ گژھِ اِنسان کَتھ کَرُن۔ بیٚیہِ یِژ پٲرۍ گُفتگوٗ آسہِ کَرُن، أسۍ گژھو بَڑٕ سنجیٖدگی سان بِہِنۍ، متانتہٕ سان بِہِنۍ۔ اللہ تعالیٰ ہَن چھِ اَسہِ دِژمٕژ زٮ۪و، یہِ چھِ اَکھ سُہ ہتھیار، اگر یہِ جان پٲٹھۍ یی استعمال کرنہٕ، تیٚلہِ روزِ سون دوستان تہِ ٹھیٖک، رِشتہٕ دٲری تہِ روزِ ٹھیٖک۔ اگر یہِ غلط طریٖقَس منٛز گژھِ استعمال، خۄدا رٔچھِن، خۄدا رٔچھِن، نہ چھِ روزان دوستان، نہ چھِ روزان رِشتہٕ دٲری۔ بیٚیہِ اللہ تعالیٰ ہَن چھِ اَسہِ دِژمٕژ زٕ کَن، زٕ کَن چھِس اَسہِ دِتمٕتۍ تہٕ اَکٕے چھِس زٮ۪و دِتمٕتۍ۔ اَمیُک معنی چھِ اَسہِ چھِ زیادٕ بوزُن، کَتھ چھِ کَم کَرٕنۍ۔ بوزُن گژھِ اِنسان زیادٕ، کَرٕنۍ گژھن کَم۔ أتی ہیٚکہِ نہٕ اَسہِ زیادٕ غلطی تہِ گٔژھِتھ کِہیٖنۍ۔ ییٚلہِ أسۍ زیادٕ کَتھ کَرو، زیادٕ غلطی تہِ گژھن۔ بیٚیہِ چھِ اللہ تعالیٰ ہَن ووٚنمُت، یہِ تہِ چھُ یہِ گُفتگوٗک آدابُک اَکھ حِصہٕ اَکھ۔ اللہ تعالیٰ ہَن چھُ ووٚنمُت، اَپُز مہ ؤنِو کینٛہہ، اَپُز گژھو نہٕ وَنٕنۍ أسۍ کینٛہہ۔ تہٕ یہِ چھُ خۄدایَس ناپَسنٛد۔ چُگُلۍ گژھو نہٕ أسۍ کھیٚنۍ کینٛہہ، أکۍ سٕنٛز کَتھ وَنو بیٚکِس، یہِ چھُنہٕ ٹھیٖک کینٛہہ۔ یِتھَے کٔنۍ لۄکٹٮ۪ن یِم چھِ لۄکٕٹۍ، یِمَن سۭتۍ یِمو أسۍ نرمی سان پیش، یِمَن کَرو أسۍ اَصٕل پٲٹھۍ کَتھ، نرمی سان کَرو یِمَن سۭتۍ کَتھ۔ ٹاٹھیو بَچو، وۄنۍ پَرو أسۍ سبق۔ تُہۍ تھٲیِو سبقَس کُن خیال۔ ہمیشہ مناسب آواز سے گفتگو کیا کرو۔ ہمیشہ گژھِ اِنسان کَتھ کَرٕنۍ مُنٲسِب آواز۔ آواز نہ تو اتنی دھیمی ہو کہ سنائی نہ دے اور نہ اتنی سخت کہ سننے والے کو ناگوار گزرے۔ نہ گژھِ آسٕنۍ تیٖژ لۄکٕٹ آواز، کانٛہہ بوزی نہٕ کینٛہہ، نہ گژھِ تیٖژ آسٕنۍ بٔڑ کَتھ، بَجہِ بَجہِ، بَڑِ بَڑِ کَرِ اِنسان، بیٚکِس گژھِ ناگوار، سُہ دَپہِ، "یہِ کیٛاہ لوٚگ مےٚ یہِ کَرنہِ؟" کرٛٮ۪کھ کرٛٮ۪کھ لوٚگ کَرنہِ، یہِ گژھِ نہٕ کَرُن کینٛہہ۔ بولنے میں اس قدر جلدی نہ کرو کہ دوسرے کو بات سمجھ میں نہ آئے۔ بیٚیہِ گژھِ نہٕ جلدی جلدی کَتھ کَرٕنۍ کینٛہہ، تیز تیز گژھن نہٕ کَتھ کَرٕنۍ کینٛہہ، بیٚکِس یی نہٕ سَمجھسٕے کینٛہہ۔ بَڑٕ آرام سان چھِ کَتھ کَرٕنۍ۔ تو اس قدر رک رک کر بولو کہ سننے والے کا جی اکتا جائے۔ نہ گژھِ تِتھ کٔنۍ رٕکۍ رٕکۍ کر، گۄڈٕ کَرِ اَکھ، پَتہٕ کَرِ وارٕ وارٕ بیٛاکھ کَتھ، تہٕ بیٚکہِ سُنٛد دِل گژھِ خراب، سُہ دَپہِ، أمۍ پھاٹوو مےٚ کَلَے۔ جس کسی سے گفتگو کرنا چاہو تو پہلے موقع اور وقت کو دیکھ لو۔ یۄس تہِ کٲنٛسہِ سۭتۍ آسو، ہٮ۪مو کَتھ أسۍ کَرٕنۍ، کَتھ چھِ کَرٕنۍ، اَتہِ گژھِ وٕچھُن موقعہٕ چھا، وقت چھا۔ بات کتنی ہی اچھی یا ضروری ہو، کَتھ کۭژاہ ٲسۍتَن اَصٕل، بیٚیہِ ضروٗری ٲسۍتَن، لیکن بے موقع یا بے وقت کہو گے تو ضرور بری معلوم ہوگی۔ مگر یِژ پٲرۍ نہٕ تَس موقعہٕ آسہِ کینٛہہ بوزنٕچ یٲژ کَتھ، وقت آسٮ۪س نہٕ کینٛہہ، کُنہِ پریشٲنی منٛز ما آسہِ، تِژ پٲرۍ چھِنہٕ تَس اَسہِ کَتھ وَنٕنۍ کینٛہہ۔ اگر کَتھ واریاہ ضروٗری تہِ آسہِ، مگر تِژ پٲرۍ گژھِ نہٕ وَنٕنۍ کینٛہہ۔ اَتھ گژھِ وٕچھُن موقعہٕ چھا، وقت چھا۔ کسی کی بات کاٹنا سخت عیب ہے۔ اگر کانٛہہ آسہِ کَتھ کَران، یورٕ ژَٹوس کَتھ، یہِ چھِ واریاہ عٲب، یہِ چھُنہٕ ٹھیٖک کینٛہہ۔ جب تک دوسرے شخص کی گفتگو ختم نہ ہو، ییٖتِس کالَس أمۍ سٕنٛز، دوٚیمِس اِنسان سٕنٛز کَتھ ختم گژھِ نہٕ کینٛہہ، آپ ہرگز اپنی بات شروع نہ کرو، تیٖتِس کالَس گژھِ نہٕ پَنٕنۍ کَتھ کَرٕنۍ شروع کینٛہہ۔ آپ بات کو زبان سے بعد میں نکالو، پہلے اس کو سوچ لیا کرو۔ کَتھ گژھِ تِژھ پٲرۍ زیٚوِ منٛز کَڑٕنۍ، گۄڈٕ گژھِ یہِ سونٛچِنۍ، سَمجِنۍ، ییٚمہِ سۭتۍ ما واتہِ کٲنٛسہِ اِزا۔ گۄڈٕ گژھِ سونٛچِنۍ، بہٕ چھسا یہِ ٹھیٖک کَران، مےٚ ما کٔر غلط کَتھ؟ اَدٕ گژھِ اِنسان زبانہِ منٛز یہِ کَڑٕنۍ۔ گۄڈٕ گژھِ سونٛچُن، پَتہٕ گژھِ، یِتھ کٲٹھۍ وَنان چھِ، پہلے سوچو پھر بولو۔ بن سوچے بولنا بیوقوفی ہے۔ اگر یِتھَے کٔنۍ سونٛچنہٕ بغٲرٕے دی کَتھ تٔرِتھ، یہِ چھِ اَکھ بیوقوفی اَکھ۔ ایک ہی بات کو بار بار کہنا یا ایک ہی لفظ کو بار بار دہرانا ٹھیک نہیں۔ اَکٕے کَتھ وَنہِ بار بار، بار بار، یا اَکُے لفظ دۄہرایہِ بار بار، بار بار، یہِ چھُنہٕ ٹھیٖک کینٛہہ۔ ٹاٹھیو بَچو، بیٚیہِ أڑہنا پَرو أسۍ بیٚکہِ وقتہٕ۔ خدا حافظ۔